السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وارِ منٛز ٲس ممی گٔمٕژ، ممی ووٚنُم، "آز چھِ وَچَن ٹَکھ پیوٚمُت، وَچہِ زٕ ترٛےٚ أنۍ زِ تورٕ۔" تٔمۍ اَنہِ تورٕ ترٛےٚ وَچہِ، باقٕے چھِ خام ترٛےٚ وَچہِ آسہٕ اَصٕل گٔمژٕ۔ وۄنۍ چھوٚل بہٕ یِم اَصٕل پٲٹھۍ، جام کَڑوکھ نٮ۪بَر، اَتھ چھِ وَنان کٲشِر پٲٹھۍ جام۔ یِم کَڑوکھ نٮ۪بَر، چھِ اَصٕل پٲٹھۍ چھٔلِکھ یِم۔ یَپٲرۍ چھِ مےٚ تُجہِ مازٕکۍ یِم کینٛہہ سَلیہِ، أتھۍ منٛز بَرٕ بہٕ یِم وَچہِ ترٛےٚ، پَتہٕ بَسہٕ بہٕ یِم اِنڈَکشَنَس پٮ۪ٹھ، کیٛازِ آز چھَنہٕ دانہٕ کٕہٕنۍ زالان۔ مےٚ چھِ پننہِ وارِ ہٕنٛز what واریاہ پسنٛد۔ نُنہٕ چاے سۭتۍ چھُ اتھ زیادَے مَزٕ لگان۔ نُنہٕ چاے سۭتۍ چھُ ہر کانٛہہ کھٮ۪وان۔ بیٚیہِ کَس کَس چھِ what پسنٛد، کمنٹس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ گژھِ انسٹاگرام، فیس بُک پیج ضروٗری فالو کرُن۔ اصل پٲٹھۍ چھِ یہِ what بَزٕنۍ ہر اَکہِ طرفہٕ۔ تَمہِ پتہٕ کھٮ۪مو یِم نُنہٕ چاے سۭتۍ۔ نُنہٕ چاے سۭتۍ چھُ واریاہ مَزٕ لگان۔ بیٚیہِ تہِ پننہِ وارِ ہٕنٛز what, اتھ چھُ واریاہ اصل لذت آسان، واریاہ ٹیسٹ۔ یُس بازرٕچ what چھِ آسان، سۄ چھَنہٕ تیٖژاہ اصل آسان کینٛہہ۔ وٕچھِو سا، ماشاء اللہ، یِم وَچہِ کِژھ بَزِ مےٚ وٕنۍ۔ أکِس دۄن کٔرۍ مےٚ حِصہٕ، أڑۍ تھٲے مےٚ یِتھَے پٲٹھۍ۔ وۄنۍ کھٮ۪مو یِم نُنہٕ چاے سۭتۍ، تَمہِ پَتہٕ وٕچھو برٛونٛہہ کُن اَتھ کوٗتاہ ٹیسٹ آسہِ اَصٕل۔ أنِو تیٚلہِ جلدی جلدی تُہۍ تہِ وارِ منٛز what کٔڑِتھ، بوٗزِو جلدی جلدی، چیٚیِو نُنہٕ چاے سۭتۍ۔ تُلِو نُنہٕ چاے ہُنٛد تہٕ وَچہِ ہُنٛد واریاہ مَزٕ۔